اَسَلامُ علیکُم. وَندٕ تہِ آو, شیٖن تہِ لوگُن پیوٚن, بیٚیہِ یُس سون پاوَر ڈِپاٹمٮ۪نٛٹ چھِ یہِ تہِ گوٚو ایٚکٹِویٹ. تۭر چھَنہٕ خٲلی کٔشیٖرِ منٛزٕے یٲژ کینٛہہ, یِم باقٕے ترقی یافتہٕ مُلک چھِ, چاہے روٗس چھِ, سٮ۪نٹرٛل ایشیا چھِ, یوٗروپیَن کَنٹرٛیٖز چھِ یا ٹٔرکی چھِ, یِمَن منٛز تہِ چھِ تۭر آسان. یِمَن لُکَن گُزار چھِ آسان, تِم چھِ کَران کوٗشِش گَرم علاقَن گژھنَس, چاہے سُہ ہِندُستانٕکۍ علاقہٕ آسَن یا دُبَے یا سعوٗدی عربِستان کہِ یِم مُلک آسَن. آز وَنو تۄہہِ بہٕ ٹٔرکی منٛز کِتھ کٔنۍ چھِ یَتھ وَندَس خٲطرٕ تیٲری کَران. نہ چھِ ییٚتِکۍ لُکھ پَنٕنۍ کاروبار بنٛد کَران, نہ چھِ یِم پَنٕنۍ سکوٗل بنٛد کَران. یِم چھِ پَنُن پان تہٕ بیٚیہِ پَنٕنۍ مکان تۭرِ خٲطرٕ تیار تھاوان. تَتھ برعکس, أسۍ چھِنہٕ ہٮ۪کان کٔشیٖرِ منٛز پَنٕنۍ گَرٕ گَرم تھٲوِتھ کینٛہہ. چوٗنٛکہِ بہٕ چھُس ڈاوُن ٹاونہٕ پٮ۪ٹھٕ, مےٚ چھِ واریاہ پرٛٲنۍ مکان وٕچھمٕتۍ یِم پنٛنہِ وقتہٕ ٲسۍ واریاہ اَصٕل پٲٹھۍ بَناونہٕ آمٕتۍ, چاہے تِم بور ٲسۍ کَران, چاہے تِم تالو ٲسۍ پَس تھاوان یُتھ کُٹھ گَرم آسہِ روزان. مگر تِم مکان گٔے خستہٕ حال تہٕ أسۍ چھِ وٕنۍکٮ۪س بَناوان نٔے مکان. مگر نٔے مکان بَناوان وِزِ چھِنہٕ أسۍ تھاوان وَنٛدُک خیال کینٛہہ. یِم سٲنۍ ڈِزایِن چھِ آسان, یِم سٲنۍ دارِ دَروازٕ یا چوکاٹ چھِ آسان, یِم چھِنہٕ آسان وَنٛدَس خٲطرٕ اَسہِ تیار تھٲمٕتۍ کینٛہہ. خاص طور پٲٹھۍ سٲنۍ شیٖشہِ, یِم چھِ آسان واریاہ تٔنۍ. نوٚو مکانہٕ بَناونہٕ وِزِ پَزِ اَسہِ دۄن چیٖزَن ہُنٛد خاص خیال تھاوُن. اَکھ گٔے اِنسُلیشَن تہٕ دوٚیِم گٔے ہیٖٹِنٛگ, یُس اَسہِ وَنٛدَس منٛز واریاہ بَکار چھِ یِوان. أزکِس ویٖڈیوَس منٛز کَرو أسۍ خٲلی اِنسُلیشَن پٮ۪ٹھ کَتھ. اِنسُلیشَن گٔے یُتھُے اَکھ کُٹھیُک وٕشنیر چھُ آسان, یہِ وٕشنیر گژھِ نہٕ نٮ۪بَر نیرُن کینٛہہ, چاہے سُہ کھرٛپہٕ آسَن یا مِٹیٖریَل آسہِ دیوار آسہِ تٔنۍ یا کیٛاہ تہِ آسہِ, یہِ گژھِ نہٕ نٮ۪بَر نیرُن کینٛہہ. یُس کُٹھیُک وٕشنیر آسہِ, یہِ گژھِ روزُن گَرسٕے منٛز. تَمہِ خٲطرٕ چھِ أسۍ کَران, گۄڈٕ ٲسۍ کَران أسۍ بور اِستعمال, آز چھِ أسۍ کَران پینلِنٛگ اِستعمال. مگر یِم ٹٔرکی ہِنٛدۍ لُکھ چھِ, یِم چھِنہٕ کَران, نہ چھِ یِم کَران بورٕ اِستعمال, نہ چھِ کَران یِم پینلِنٛگٕے. ٹٔرکی منٛز تہِ چھِ وَنٛدٕ واریاہ سخت آسان. اِستانبُلَس منٛز آسان ٹٮ۪مپیچَر -10 یا باقٕے شہر چھِ, یِمَن تہِ چھِ واریاہ تۭر آسان. یِم چھِ مکانَس نٮ۪بٕرۍ کِنۍ لاگان کَورِنٛگ. یُس یہِ کَورِنٛگ چھِ آسان, یہِ چھِ آسان فوم, یُس أسۍ خاص طور آسان پیکِنٛگ مِٹیٖریَل لیپٹاپَن ٹی وی یَن, یُس سفید فوم چھُ آسان, یہِ سان سُے فوم. یہِ سان 2x2 فٕٹہٕ, اَمیُک مۄچر چھُ آسان 2 آنٛچہِ. یہِ سان تیوٗت موٚٹ کہِ یُس نیٚبرِم تۭر آسہِ, سُہ ہیٚکہِ نہٕ دیوارَس زیادٕ اَثر دِتھ کینٛہہ, تَمہِ سۭتۍ یی نہٕ کُٹھِس اَنٛدر تۭر کینٛہہ. یُتھُے یِم سیٖمٹَس پٮ۪ٹھ یہِ لاگان چھِ, پَتہٕ چھِ اَتھ کَران یِم ڈرٛل سۭتۍ گٔدۍ, تہٕ پَتہٕ چھِ لاگان گَٹہِ, تہٕ پَتہٕ چھِ لاگان تِمَن کِلۍ. بہٕ چھُس کَران یِم اَسہِ گَرَن منٛز یِم زِٹھۍ چھِ, تِم کَران جوانَن کٲم کَرنہٕ خٲطرٕ مُتٲثر, کہِ تِم لاگان مومجام دارٮ۪ن یا یِم کھرٛپہٕ آسَن یا یِم گیپہٕ آسَن, تِمَن کَران تِم اَکھ اَصٕل سیٖلِنٛگ, یُتھ سٲنۍ کُٹھ روزان گَرم. یُتھُے یہِ مۄکلاوان چھِ کٲم کٔرِتھ, پَتہٕ چھِ لاگان یِمَن دٔنٛدرٮ۪ن پٮ۪ٹھ, یِم ٲوِل چھِ آسان, یِم کَمزور چھِ آسان دٔنٛدرِ, کیٛازِکہِ أسۍ چھِ وٕچھان دٔنٛدٕر چھِ زیادٕ پھٕٹان, جلدی پھٕٹان, تہٕ اَتھ چھِ لاگان اَکھ نایلانَس منٛز اَکھ سِٹیٖلو اَکھ سٕٹرٛکچَر, تہٕ یہِ چھِ اَتھ بَچاوان پھٕٹنہٕ سۭتۍ. پَتہٕ چھِ یِم اَتھ کَران بیٛاکھ پَلَستَر کوٹ پٮ۪ٹھٕ, تہٕ تَتھ چھِ پَتہٕ لاگان یِم نایلانُک کَپُر, نایلانٕچ جال, یہِ تہِ چھِ بَچاوان اَتھ پَلَسترَس ؤسۍ پٮ۪نہٕ خٲطرٕ, یُس یہِ اَتھ رَٹان یہِ ٹایِٹ رَٹان پانَس خٲطرٕ. بیٚیہِ چھِ اَمہِ سۭتۍ اَکھ دیوارَس بیٚیہِ اَکھ مۄچَر مِلان, ییٚمہِ سۭتۍ یُس نیٚبرِم ماینَس ٹٮ۪مپیچَر آسہِ, -10 آسہِ, -10 آسہِ, سُہ گژھِ نہٕ أنٛدرٕ کِس کُٹھِ کِس ٹٮ۪مپیچَرَس زیادٕ اَثر کَرُن کینٛہہ. پَتہٕ چھِ اَتھ کھالان پَتہٕ بیٛاکھ رَنٛگہٕ کوٹ, یہِ تہِ سَن موٚٹ, تہٕ پَتہٕ چھِ یُس نَفرَس مرضی آسہِ سُہ ہیٚکہِ تٔمِس. بیٚیہِ یُس دوٚیِم چیٖز چھُ آسان یُس کُٹھ گَرم چھُ تھاوان, سۄ گٔے دٲر. یِم ییٚتِکۍ لُکھ چھِ ٹٔرکی منٛز, یِم چھِ کَران پٕلاسٹِکُک پی وی سی دارِ اِستعمال, أسۍ چھِ کَران کٔشیٖرِ منٛز لٔکرِ دارِ اِستعمال. کٔشیٖرِ منٛز کیٛاہ چھِ گژھان, یُس چوکاٹ چھِ آسان, یہِ چھِنہٕ پوٗرٕ دیوارَس سۭتۍ بیٚہوان کینٛہہ, آسان کینٛہہ کھرٛپہٕ, یا یُس چوکاٹ تہٕ دارِ پوٚٹھ چھُ آسان, تَتھ آسان قبضہٕ نٮ۪بَر درٛامُت کُنہِ ساتہٕ, تَتھ منٛز چھِ کینٛہہ کھرٛپہٕ روزان, یا یِم سٲنۍ شیٖشہِ چھِ آسان, تِم آسان واریاہ تٔنۍ, تِم آسان 3 mm, تہٕ تَمہِ سۭتۍ چھِ تۭر واریاہ اَنٛدَر یِوان. تَمہِ کِنۍ چھِ پٮ۪وان اَسہِ پَتہٕ کَرٕنۍ مومجام اِستعمال وَنٛدَس منٛز. ٹٔرکی منٛز چھِ کَران یِم 2 شیٖشہِ اِستعمال, دۄنوَے شیٖشَن کَم سے کَم 8 mm, تہٕ بیٚیہِ یُس شیٖشہِ بنٛد چھِ گژھان, اَتھ چھِ کَران یِم اَصٕل پٲٹھۍ سیٖل, تُہۍ وٕچھان چھُ رَبَر سیٖل کٔرِتھ, یُس نہٕ نیٚبرِم تۭر اَنٛدَر آسہِ کینٛہہ, یا یُس نیٚبرِم ٹھَنٛڈٕ ہوا آسہِ, سُہ گژھِ نہٕ أنٛدرِمِس گَرمِس ہَوہَس تبدیٖلی کَرُن کینٛہہ. یہِ گوٚو أنٛدرِم شیٖشہِ, تہٕ بیٛاکھ چھِ آسان پَتہٕ نیٚبٕرۍ کِنۍ لٲگِتھ, یہِ گوٚو نیٚبرِم شیٖشہِ. اَتھ تہِ چھِ یِتھَے کٲٹھۍ واشَر لٲگِتھ, یُس نہٕ ہوا اَنٛدَر آسہِ کینٛہہ, آسان پوٗرٕ یِمو اَصٕل پٲٹھۍ سیٖل کوٚرمُت. دوٚیِم چیٖز یُس ساروی کھۄتہٕ اِمپاٹَنٛٹ چھُ, سُہ گوٚو أکیٛاہ یہِ واشَر, یہِ چھِ آسان پوٗرٕ دارِ اَروَر یہِ واشَل ترٛٲوِتھ, یہِ بِلوٗ گرے کَلَر یُس واشَل تُہۍ وٕچھان چھُو, تہٕ یہِ واشَل چھِ کھَسان پَتہٕ بادام کِس واشلہِ پٮ۪ٹھ, تہٕ
تہٕ یِم زٕ واشر چھِ گژھان پانہٕ ؤنۍ اَصٕل پٲٹھۍ بنٛد، تہٕ تَمہِ سۭتۍ چھِ گژھان اَکھ کٲم، یُس نیٚبرِم ہوا چھِ آسان سُہ چھُ ہٮ۪کان اَنٛدَر أژِتھ کینٛہہ، یہِ گژھان پوٗرٕ گیپ چھِ گژھان پوٗرٕ بنٛد. یُتھُے بہٕ دٲر بنٛد کَران چھُس، اَکھ چھِ گژھان آواز تہِ گژھِ بنٛد، یُس نیٚبرٕ کِنۍ گاڑِ ہُنٛد شور سُہ گوٚو پوٗرٕ ختم، تہٕ بیٚیہِ چھِنہٕ أنٛدرٕ پٮ۪ٹھ ہوا تہِ یِوان کِہیٖنۍ. أسۍ ہٮ۪کو تَتھ خٲطرٕ اَکھ ٹٮ۪سٹ تہِ کٔرِتھ گَرِ پانہٕ، تُہۍ ہیٚکِو اَکھ مُشکہٕ تہِ زٲلِتھ، سۄ مُشکہٕ تُج پَکنٲیِو پَتہٕ تُہۍ یِمَن دارِ کھرٛپَن کُن، یُس سُہ دُہ نیرِ، اگر سُہ دُہ ڈَلہِ تَمہِ مطلب گوٚو اَتھ چھِ کھرٛپہٕ، اَتھ چھِ ہوا یِوان. مگر مےٚ کوٚر پانے زِ اَکھ ٹٮ۪سٹ، ییٚتہِ چھِنہٕ دُہ گژھان کِہیٖنۍ فرق، دُہ چھُ پَکان سیوٚدُے سٹرٛیٹ ہیوٚر کُن، تَمہِ مطلب گوٚو ہوا چھِنہٕ یُس نیٚبرِم ہوا چھُ سُہ چھُنہٕ اَنٛدَر آسان کینٛہہ، أنٛدرِم ہوا چھِ اَصٕل پٲٹھۍ یُس گَرم آسان چھُ کُٹھ روزان گَرم. بیٚیہِ چھُ یُس دٲر چھِ تۄہہِ ترٛیو قٕسمہٕ کھُلان، اَکھ گٔے یِتھ کٔنۍ أسۍ نارمَل چھِ کھولان، تہٕ یہِ گٔے یِتھ کٔنۍ أسۍ نارمَل دٲر چھِ کھولان. دوٚیِم یُس یَتھ کھُلان چھِ سُہ گوٚو یَتھ چھِ أسۍ کَران ہیوٚر کُن، تہٕ یہِ چھِ کھُلان ہیٚرِ آیہِ، یُس پَتہٕ ہوا آسہِ یا اَسہِ چھِنہٕ زیادٕ کَم ہوا آسان ضوٚرَتھ کینٛہہ، تہٕ تَمہِ خٲطرٕ چھِ وۄنۍ یہِ یِتھ کٔنۍ دٲر کھولنہٕ. یہِ چھِ بنٛد چھُ روزان یہِ پوٗرٕ بنٛد، یَتھ چھِ روزان یہِ پوٗرٕ بنٛد، تہٕ ہیٚرِ چھِ گژھان یہِ کَم سے کَم ژور آنچہِ نیران نٮ۪بَر، تہٕ یہِ چھِ اَکھ یِتھ کٔنۍ یِوان استعمال کَرنہٕ. یہِ کَرو أسۍ وٕنۍکٮ۪س پوٗرٕ دٲر بنٛد، آواز تہِ گٔے بنٛد. یِتھَے کٲٹھۍ آسان ییٚتہِ یُس دَرواز چھِ آسان بیلکٔنی ہُنٛد، تہٕ سُہ چھُ آسان پٕلاسٹِکُک بَنٲوِتھ، کیٛازِکہِ یُس نیٚبٕرۍ کِنۍ یُس ٹھنٛڈٕ ہوا چھِ سُہ گژھِ نہٕ اَنٛدَر یُن کینٛہہ، کیٛازِکہِ ییٚتہِ آسان وَنٛدَس منٛز واریاہ تۭر، -3 -4 ڈِگری چھِ آرام سان آسان ییٚتہِ، کیٛازِ بہٕ چھُس شَہرَس منٛز، گامَن کُن آسان تھوڑا زیادٕ پَہمَتھ تۭر یِتھ کٔنۍ کٔشیٖرِ منٛز چھِ آسان. تُہۍ چھِو وٕچھان یَتھ تہِ چھِ رَبَر لٲگِتھ ییٚتٮ۪تھ، یہِ گرٛے کَلرُک یُس رَبَر تُہۍ وٕچھان چھُو، یہِ چھِ کَران پوٗرٕ فرٛیٖز ہیٚرِ پٮ۪ٹھ تاکہِ بۄن تانۍ، یُتھ نہٕ ٹھنٛڈٕ ہوا یُس نیٚبرٕ کِنۍ آسہِ سُہ یی نہٕ کینٛہہ. یہِ گوٚو لاک، کیٛازِکہِ یہِ چھِ بیلکٔنی، کانٛہہ گژھِ نہٕ نیٚبرٕ پٮ۪ٹھ اَنٛدَر یُن خٲطرٕ، تَتھ خٲطرٕ چھِ لاک آسان. تہٕ یہِ گٔے یَتھ تہِ چھِ زٕ دارِ یِم لاگان، یَتھ تہِ چھِ یِم زٕ شیٖشہِ پٔٹۍ لاگان، تہٕ بیٚیہِ چھِ تَمہِ حِساب یِمو تہِ کوٚرمُت یَتھ اَصٕل پٲٹھۍ اِنتِظام. اُمید چھِ تۄہہِ آسیو ویٖڈیو پَسنٛد آمُت، تہٕ أسۍ ہٮ۪کو کٔشیٖرِ منٛز یُس سٲنۍ پَدام پیٖس چھِ، یہِ چھِنہٕ ضروٗری أسۍ کَرو پٕلاسٹِکُک دارِ اِستعمال، أسۍ ہٮ۪کو لٔکرِ یُس دارِ چھِ یا دَرواز چھِ، یہِ تِمَن پَدام پیٖس چھِ آسان، تِمَن پَدامَن پٮ۪ٹھ ہٮ۪کو أسۍ یِتھ کٔنۍ سیٖلِنٛگ کٔرِتھ، یہِ تِمَن ہٮ۪کو رَبَر لٲگِتھ، کانٛہہ تہِ قٕسمُک رَبَر یُس نہٕ نیٚبرِم تۭر اَنٛدَر یی کینٛہہ، یُتھ کُٹھ گَرم روزِ. تہٕ تُہۍ یُس یہِ بۄنہٕ کَنٮ۪تھ ریڈیٹَر چھُو وٕچھان، یہِ چھِ کَران یِم ہیٖٹِنٛگ خٲطرٕ اِستعمال، یہِ کِتھ کٔنۍ چھِ گژھان اِستعمال، کیٛاہ چھِ کَران یِم تَتھ خٲطرٕ گَرم کَرنہٕ خٲطرٕ، اَتھ پٮ۪ٹھ کَرو أسۍ اِنوَل ویٖڈیوَس پٮ۪ٹھ کَتھ. یُس یہِ ویٖڈیو اوس، یہِ اوس خٲلی اِنسُلیشَن خٲطرٕ، أسۍ کِتھ ہٮ۪کو پَنُن گَرٕ گَرم تھٲوِتھ. اُمید چھِ تۄہہِ آسیو ویٖڈیو پَسنٛد آمُت، بیٚکِس ویٖڈیوَس منٛز کَرو تۄہہِ سۭتۍ بیٚیہِ مُلاقات. اَسَلامُ علیکُم.